اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ امید چھِ مےٚ کہِ تُہۍ ٲسِو سٲری ٹھیٖک تہٕ بہٕ تہِ چھُس الحمدللہ رب العالمین ٹھیٖک۔ آز یُس اِنسِڈنٹ، کٲشِر پٲٹھۍ ایکسیڈنٹ اکھ گوٚو ییٚتہِ پہلگام کانسٹچُونسی منٛز، تہٕ یِم زن آز ٲسۍ یہِ ہسا یہِ آمٕتۍ یور، اَسہِ MLA صٲب ٲسۍ آمٕتۍ، میاں الطاف لارمی صٲب ٲسۍ آمٕتۍ، تہٕ اکھ اِنسِڈنٹ گوٚو تَمہِ ساتن، ییٚمہِ ساتن اکھ ٹرائبل کمیونٹی ہُنٛد پنُن اتھٕ پکناوُن چھُ آنریبل MLA صٲبس کُنتھ، تاکہِ یہِ MLA صٲب یہِ ہسا یہِ پِلنایہِ أمِس اتھٕ تہٕ یہِ کرِ أمِس ہینڈ شیک۔ سُہ چھُ بڑٕ آرزوٗ سان گژھان أمِس برونٛٹھ کُنتھ۔ تہٕ مے روزِ أتھۍ پٮ۪ٹھ چھِ مےٚ کتھ کرٕنۍ حظ، تُہۍ بوٗزِو وارٕ مےٚ کیٛاہ چھُ وَنُن۔ مطلب، ٹرائبل کمیونٹی سۭتۍ اگر کُنہِ جایہِ کینٛہہ گژھِ، مےٚ چھُ گژھان یتھ ضمیٖرس گژھان کھش اندرٕ۔ پٔتمہِ لٹہِ تہِ اوسُکھ نیوٗمُت روشن خان مشیٖد ناڈُک بٮ۪گارِ۔ ہتے سۄ پھٕٹرایے شیخ عبداللہن، بہٕ چھُس بار بار ونان، شیخ عبداللہن پھٕٹرایے سۄ بٮ۪گٲرۍ، مگر نٔو بٮ۪گٲرۍ۔ وٕنکیٚسن ییٚمہِ ساتن اکھ اِنسِڈنٹ گژھان چھُ پہلگام کانسٹچُونسی منٛز، اَسہِ چھِ آسان یور آمٕتۍ سٲنۍ سرتاج تہٕ سانٮ۪ن أچھن ہُنٛد سۄرمہٕ، یِم زن میاں الطاف لارمی صٲب چھِ، تِم ٲسۍ آمٕتۍ پہلگام کانسٹچُونسی منٛز تہٕ سۭتۍ ٲسۍ تٔمِس ہمراہ پنٕنۍ یہِ ہسا یہِ MLA صٲب تہِ تہٕ باقٕے اہلکار تہِ ٲسۍ۔ تہٕ میانہِ وننُک مقصد چھُ کہِ ییٚمہِ ساتن ٹرائبل کمیونٹی ہُنٛد اکھ اتھٕ پِلناوان چھُ، ہتا سُہ گوٚو زبردست وائرل۔ واریاہن پیجن پٮ۪ٹھ وُچھ مےٚ تہٕ میٲنِس پیجس پٮ۪ٹھ تہِ چھُ سُہ وائرل چلان۔ چلان کیازِ چھُ؟ تتھ چھِ لُکھ وائرل کران، ہتا یہِ گوٚژھ نہٕ گژھنُے، یہِ چھُ شرمہِ ہٕنٛز کتھ۔ ساروی کھوٚر، مےٚ تہِ کھوٚر، مےٚ تہِ ترٛوو واریاہو، مےٚ تہِ کھوٚر۔ تہٕ ونٕنۍ چھم یہِ کتھ، آز اوس ووٹرز ڈے، یعنی کہِ أمۍ آز چھُ دیُتمُت اَسہِ ہندوستانن، بھارتن دیُتمُت سُہ طاقت اکھ اَسہِ ووٹ ترٛاونُک، تُہۍ ہسا ہیٚکِو کانٛہہ تہِ مُقدر کٲنٛسہِ ہُنٛد چُنٲیِتھ، پننہِ مُقدرُک پانہٕ فٲصلہٕ کٔرِتھ۔ یُس زن ووٹ ترٛاوُن چھُ آسان، أمی گُجرِ بٲے چھُ ووٹ ترٛوومُت، أمی خانہٕ بٲے چھُ ووٹ ترٛوومُت، أمی ٹرائبل بٲے چھُ ووٹ ترٛوومُت، اَسہِ MLAs تہِ تہٕ پارلیمنٹ ممبرس تہِ۔ ہتا مےٚ ووٚن گۄڈٕنیتھ، اَسہِ چھِ تِم أچھن ہُنٛد سۄرمہٕ، میاں الطاف لارمی صٲب۔ تہٕ مگر ییٚمہِ ساتن میاں الطاف لارمی صٲبنِس پریزنٹ آسنس منٛز یُتھ حال گژھِ، تہٕ تُہۍ ؤنۍ تو مےٚ سر، تُہنٛدِ نٮ۪بر کیٛاہ آسہِ پتہٕ اَتھ ٹرائبل کمیونٹی سۭتۍ گژھان؟ مطلب، یہِ چھِ سٮ۪ٹھاہ افسوسٕچ کتھ سر۔ یہِ نِیِو تُہۍ پننہِ نوٹسہِ منٛز۔ مطلب، کیٛاہ آسہِ اَسہِ پٔتۍ کِنۍ گژھان؟ ریشہِ سفید سُنٛد انصاف گوٚو پروردگارِ رحمانس۔ یعنی کہِ ریشہِ سفید سُنٛد، ییٚلہِ ریش ٲسۍ سفید وٕچھان، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تھوٚد وۄتھان، استقبال ٲسۍ کران أمِس ریشہِ سفیدس، برونٛٹھ کُن ٲسۍ انان۔ حتیٰ کہِ جبریل امین ییٚمہِ ساتن برونٛٹھ کُن رسول اللہ صلی اللہ علیہ وسلم ٲسۍ، اکثر بیشتر ٲسۍ تِم سۄ شکل، بُزرگی ہٕنٛز شکل کران اختیار۔ یُتھ چھُ اتھ، یہِ ہسا یہِ، بابرکت چھُ یہِ۔ بُزرگ آسُن چھُ بابرکت، ریشہِ سفید آسُن چھُ بابرکت سٕنٛز نِشٲنی آسان۔ تہٕ میانہِ طرفہٕ روزِ مؤدبانہٕ گُزٲرِش آنریبل پارلیمنٹ ممبر میاں الطاف لارمی صٲبس کُنتھ کہِ تِم نِن اتھ پننہِ نوٹسہِ منٛز، وجوہات کیٛاہ گٔے اتھ، أمۍ کیٛازِ کھیوٗنٛچ اتھٕ پتھ امہِ ساتن، کیٛاہ وجوہات چھِ اتھس؟ تہٕ نمبر اکھ یہِ۔ نمبر زٕ، ییٚمہِ ساتن أسۍ یہِ ووٹ ترٛاوان چھِ، اَمے ووٹہٕ سۭتۍ سُے دۄہ حظ، نتہٕ یِمہٕ ہا نہٕ بہٕ لایِو اتھ پٮ۪ٹھ کینٛہہ۔ یہِ وننہٕ خٲطرٕ آز اوس ووٹرز ڈے، أمسٕے ووٹرس گٔے آز بے قدری اتھ پہلگام کانسٹچُونسی منٛز، ووٹرس گٔے بے قدری آز۔ یی چھُ مےٚ ونُن، یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ ییٚمہِ ساتن پتہٕ تکبر چھُ انسانس گژھان، حتیٰ کہِ بہٕ ونہٕ یہِ تہِ کہِ محمد الطاف صٲب، سون آنریبل MLA صٲب، یہِ چھُ سارنٕے نالہٕ مٔتۍ کران۔ حتیٰ کہِ راتھ نہٕ کینٛہہ، اوترٕ اوسُس بہٕ ڈسکس کران امہِ خٲطرٕ کہِ یہِ ہسا چھُ نالہٕ مٔتۍ پھلٲنِس پھلٲنِس۔ حتیٰ کہِ تتٮ۪ن ٲسۍ الطاف صٲبٕنۍ تہِ پنٕنۍ ہمراہ تٔمۍ سٕنٛدۍ، مےٚ سۭتۍ منٛز بِہِتھ ٲسۍ۔ حتیٰ کہِ تِم ما ونن تٔمِس یا پٔرسنل ما سوزنس شیٚچھ، یہِ بالا ونان، یہِ چھا پوٚز ونان کِنہٕ اَپُز ونان؟ مگر کیٛاہ وجوہات چھِ اتٮ۪ن یُس ژےٚ یہِ اتھٕ نیوٗتھ، پتہٕ اوس سوشل میڈیا برونٛٹھ کنہِ، سوشل میڈیاہس پٮ۪ٹھ گوٚو وائرل۔ مطلب، یہِ گوٚژھ نہٕ گژھُن کینٛہہ، بے قدری ریشہِ سفیدس۔ وۄنۍ آسہِ ہا لۄکُٹ پہم، دپہا چلو ریشہِ سفید۔ تہٕ میانہِ وننُک مقصد، الطاف صٲب، یِہُنٛدُے ایسڈ چھِ پہلگامس منٛز یِوان کٕننہٕ، چاہے سُہ دٔچھُن پور آسہِ، گُجرات علاقہٕ، چاہے کھووُر پور آسہِ، گُجرات علاقہٕ آسہِ، تہٕ اتھ گُجرات علاقس تہٕ اتھ ٹرائبل کمیونٹی سۭتۍ چھُ تُہنٛز وابستگی روزان۔ تہٕ اتٮ۪ن کیٛاہ اشارٕ آسہِ میلیومُت ٹرائبل کمیونٹی پہلگام کانسٹچُونسی یا ٹرائبل کمیونٹی یۄس زن جے اینڈ کے یس منٛز وٕنکیٚس وٕچھان چھِ؟ امیُک فٲصلہٕ ہیٚکِو میاں الطاف لارمی صٲب دِتھ، امیُک فٲصلہٕ ہیٚککھ ژٕ بذاتِ خود وٕچھِتھ۔ مےٚ گوٚو نہٕ برداشت کینٛہہ تہٕ بس، مےٚ تھٲو پنٕنۍ کتھ تہٕ میانہِ کتھِ سۭتۍ کۭتیاہن آسہِ اتفاق، کۭتیاہن آسہِ نہٕ کینٛہہ۔ وۄنۍ اگر بہٕ یِہنٛز پراپرٹی، یِہُنٛد ایسڈ، یِہُنٛد سسٹم یُس کٕننہٕ چھُ یِوان، پتہٕ یِوان ہور بۄن، اگر سرینگرس منٛز اوس، یِنہٕ سرینگر کٮ۪ن ملال گژھِ، یہِ کیٛاہ ونان، کٲنٛسہِ ہیٚکہِ سٲنِس یورٕ، یہِ ہسا یہِ، دوستان تہِ ٲسِتھ، پتہٕ تِمن سُہ ایسڈ یِوان دِنہٕ۔ حتیٰ کہِ سون MLA صٲب یِم زن چھِ، یِم تہِ چھِ اصلی سرینگرٕکی، یِم چھِنہٕ اصلی اشمُقامٕکۍ کینٛہہ۔ سون MLA صٲب یِم زَن چھِ، یِم چھِ بُنیٲدی، یِہُنٛد جد چھُ اصلی سرینگرُک، تَتھ پٮ۪ٹھ کَرٕ بہٕ بیٚیہِ ساتَن کَتھ۔ یِم چھِنہٕ اَشمُقامٕکۍ کینٛہہ، اصلی بیسِک بُنیٲدی، تہٕ یِم چھِ اصلی سرینگرٕ روزان۔ یِہُنٛد جد چھُ آمُت سرینگرٕ پٮ۪ٹھ، پَتہٕ گوٚمُت اَشمُقام، رہٲیِش پذیٖر۔ واریاہ چھِ تَتہِ یِم نہٕ اَشمُقامٕکۍ چھِ۔ بہٕ چھُس وَنان، حتیٰ کہِ بہٕ تہِ آسہٕ نہٕ اَشمُقامُک کینٛہہ بُنیٲدی، اگر أسۍ وٕچھو أسۍ کَتِکۍ چھِ۔ وَنٕنۍ چھَنہٕ مےٚ یہِ کَتھ کینٛہہ۔ البتہ یِم رَگہٕ یِم چھِ آسان أنٛدرٕ، یِم چھِ پَتہٕ دۄشَن، کٲشِر پٲٹھۍ، تٔمِس آسن دۄشَن سرینگر کُنتھٕے۔ MLA صٲبَس آسن رَگہٕ دۄشَن تُکنُے۔ مگر یُس یہِ ایسڈ یِوان چھُ کٕننہٕ پہلگامَس منٛز، سُہ چھُ یِوان یِہوٚے گوجر کمیونٹی ہُنٛد کٕننہٕ، پَتہٕ تَمہِ ایسڈُک فٲیدٕ یِوان دِنہٕ سرینگر کُن۔ یار دوس ہیٚکن ٲسِتھ، ہتا یار دوستس چھُ دیُن، یہِ ہسا یہِ، کیٛاہ چھِ اَتھ وَنان، فٲیدٕ۔ وۄنۍ یار دوستی چھِ اَمے خٲطرٕ آسان، یار دوستی چھَنہٕ آسان اَمہِ وَرٲے بیٚیہِ کُنہِ خٲطرٕ کینٛہہ۔ تہٕ میانہِ وَننُک مقصد یُس زَن چھُ، تہٕ کَتھ چھِ مےٚ یِہوٚے وَنٕنۍ، یُس زَن ووٹرز ڈے اوس، تہٕ اَتھ منٛز گوٚژھ نہٕ یہِ گژھُن کینٛہہ۔ تہٕ یُس زَن یہِ ہسا یہِ آز واقعہ گوٚو سانہِ پہلگام کانسٹچُونسی منٛز، یہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ ہتا بہٕ اوسُس سارنٕے وَنان، الطاف صٲب حض رُت، الطاف صٲب حض رُت، مگر آز گوٚو یہِ اوپُن، کیٛازِ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان۔ کیٛاہ ہیٚکہِ دِلُک اِرادٕ چون ٲسِتھ الطاف صٲب، مگر بہٕ اوسُس ژےٚ واریاہ ریسپیکٹ کران، واریاہ ریسپیکٹ کران، مگر آز باسیو مےٚ کہِ واریاہ چھُ چون، یُس ژےٚ پتھ کُن اکھ کریکٹر اوس پٔتِم، تہٕ أزیُک یُس ژےٚ آز دیُتُتھ وۄنۍ پیش کٔرِتھ، ثٲبِت کٔرِتھ، تہٕ مےٚ باسان اَتٮ۪ن چھِ سر ژےٚ واریاہ فرق آمٕژ سر۔ تہٕ مگر یہِ فرق کر ژٕ پانس منٛز دوٗر۔ مگر یہِ چھُنہٕ شایانِ شان أکِس MLA سٕنٛدِ خٲطرٕ، اکھ MLA پِلنایہِ اَتھٕ، تہٕ یہِ اکھ ورکر پِلنایہِ اَتھٕ، اکھ بُزرگ پِلنایہِ اَتھٕ، تہٕ ژٕ کھیٖنچکھ اَتھٕ واپس۔ یہِ چھُ شانس خلاف۔ اَشمُقامٕکۍ کرِ نا اَتھ پٮ۪ٹھ کَتھ، نہ کرِ نا کَتھ دٔچھِنۍ پارِکۍ یا کھووُر پارِکۍ۔ مگر ییٖژاہ ہن وَنہٕ بہٕ، اگر نہٕ اَشمُقامٕکۍ اَتھ پٮ۪ٹھ کَتھ کَرن، دٔچھِنۍ پارِکۍ اَتھ پٮ۪ٹھ کَتھ کَرن نہٕ کینٛہہ، دوٚپنَس، تیٚلہِ وَنہٕ بہٕ تی، دوٚپنَس، بنٛدٕ کون چھُ؟ دوٚپنَس، نندرامن۔ باقٕے کٔرۍزیو وائس آف پہلگام زیادٕ سے زیادٕ شیئر، یوٗٹیوب چینل فالو غلام نبی بالا، تاکہِ تُہۍ ہیٚکِو میون سورُے وٕچھِتھ۔ اَمہِ وَرٲے تہِ چھِ مےٚ کینٛہہ ویٖڈیو بَنٲومٕتۍ، تِم چھِ مےٚ ترٛٲومٕتۍ پنٛنِس، یہِ ہسا یہِ، یوٗٹیوٗبَس پٮ۪ٹھ۔ یوٗٹیوٗب کٔرِو تُہۍ فالو، بہٕ چھُس بار بار وَنان، یوٗٹیوٗب کٔرِو تُہۍ فالو، تاکہِ تُہۍ ہیٚکِو میون یہِ کَتھ بوٗزِتھ، کَتھ سَمجھِتھ، تہٕ تُہۍ ہیٚکِو اَمیُک بہتریٖن فٲصلہٕ دِتھ۔ ٹرٛایبل کمیونٹی چھُس بہٕ وَنان، ٹرٛایبل کمیونٹی تہِ سوٗنٛچِن سَمجھِن أسۍ کیٛاہ چھِ کَران۔ ہتا میاں الطاف لارمی صٲب چھُ پارلیمنٹ ممبر اَسہِ ییٚتہِ، تَمیُک مطلب گوٚو نہٕ کینٛہہ میاں الطاف لارمی صٲبنہِ، یہِ ہسا یہِ، وۄنۍ کُن میاں الطاف لارمی صٲبسٕے پَزِ سونٛچُن، اگر میانہِ ذٔریعہٕ یِم کٲنٛسہِ MLA یَس ووٹ ترٛاوان چھِ، پَتہٕ گوٚژھ سُہ MLA یِمن ریسپیکٹ دیُن۔ سر، یہِ گوٚو تُہنٛزن نظرن برونٛٹھ کنہِ، بہٕ ہٮ۪کہٕ نہٕ اَتٮ۪ن کِہیٖنۍ ؤنِتھ، بہٕ چھُس لاجواب۔ البتہ یہِ مےٚ أنٛدرٕ ییٚتٮ۪ن آسان، تہِ چھُس بہٕ عوامس برونٛٹھ کنہِ تھاوان۔ حتیٰ کہِ بہٕ چھُس ریسپیکٹ کران محمد الطاف کلو صٲبس تہِ، میاں الطاف لارمی صٲبس تہِ، حتیٰ کہِ مےٚ یُس پیٚیہِ سُہ، تٔمِس چھُس بہٕ انٹرویو کران۔ پننہِ طریٖقہٕ کوٚر مےٚ BJP کِس تہِ أکِس، یہِ ہسا یہِ، تٔمۍ تہِ بِچارن کٔر اپارِ یپور، دٔچھُن پارِ کھووُر پور، نوٚو سُہ تہِ، یہِ ہسا یہِ، پنڈت جی، یُس زن مٹنہٕ روزان، تِم تہِ آیہِ ٲدۍ، تِہُنٛد تہِ کھوٚر مےٚ پیجس پٮ۪ٹھ۔ تِمو تہِ دِژ علاقس نظر، سرکار چھا پتہٕ کٲنٛسہِ ہِنٛز یا نہ چھا کٲنٛسہِ ہِنٛز، ہر کٲنٛسہِ چھُ پنٕنۍ حق تھاوٕنۍ کتھ۔ اور پتہٕ لیکھتو تُہۍ کمنٹن منٛز بۄنہٕ کنہِ تہِ ہے أمِس اوس BJP کِس انٹرویو، مگر مےٚ چھُ سُہ بوے، بشرطے کہِ دیٖن آسہِ الگ الگ، بشرطے کہِ دیٖن آسہِ الگ الگ، مگر گۄڈٕنِکِس معاملاتس پٮ۪ٹھ چھِ أسۍ ڈیموکریسی، گۄڈٕنِکِس معاملاتس پٮ۪ٹھ چھِ أسۍ مُلُک۔ نہ دِمہٕ بہٕ کٲنٛسہِ مُلکس خلاف وننہٕ، نہ بولو أسۍ مُلکس خلاف، نہ کرو أسۍ کٲنٛسہِ ہُنٛد برداشت مُلکس خلاف بولُن، اور نہ کرٕ بہٕ سۄ کمنٹ برداشت یُس ونہِ یہِ کتھ کہِ اس نے پنڈت کا انٹرویو لیا، مجھے یہ برداشت نہیں ہوگا، مجھے برداشت سے باہر ہوگا۔ اور تِم نِن پننہِ جایہِ سٹرایک یا کرِ سُہ کمنٹ پنٕنۍ ڈِلیٖٹ، نتہٕ کرن بہٕ سُہ ڈِلیٖٹ۔ یہِ چھُ وارٕ وارٕ بوٗزِن وارٕ میٲنۍ کتھ۔ پنڈت آسہِ میون سرُک تاج، سِکھ برادری میٲنۍ تاج، کرسچن برادری میٲنۍ تاج، پیٖر سٲنۍ سون تاج۔ أسۍ چھِ اکوے کُنی، اکوے مُلک، أکسٕے مُلکس منٛز روزان، اکے مُلکُک کھٮ۪وان، اکے مُلکُک چٮ۪وان۔ تہٕ أسۍ روزو ہمیشہِ ییٚمہِ مُلکہٕ کہِ ڈِفٮ۪نس خٲطرٕ روزو أسۍ ہمیشہِ کھڑا۔ اور باقٕے پگاہ چھُ 27 جنوری، انشاءاللہ الرحمن گژھن پننٮ۪ن پننٮ۪ن گرن منٛز سٲری کھالٕنۍ ترنگا ہر کُنہِ جایہِ۔ تہٕ أسۍ ونو ییٖژاہ ہن کہِ یُس زن یہِ وائس آف پہلگام چھُ، تُہۍ کٔرِو یہِ زیادٕ سے زیادٕ شیئر۔ ہندوستان زندہ باد۔